بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ سٲری جِگر میٲنۍ آسن ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ وٕنکیٚن چھِ دُکھد خبر یِوان شُپین پٮ۪ٹھ۔ تَتہِ گُزرے اکھ لڑکی، ییٚمِس زَن زینب چھُ ناو، سۄ گٔے دیوارس تل۔ تُہٕنٛز ڈیتھ آیہِ موقعس پٮ۪ٹھٕے قرار دِنہٕ۔ تَمہِ برونٛٹھ کَرٕ بہٕ کٲشِرٮ۪ن لُکَن گُزٲرِش، اگر چینلہِ پٮ۪ٹھ نٔوۍ چھِو، چینل کٔرِو سبسکرایب، کیٛازِ یُس تہِ ویٖڈیو اپلوڈ آسہِ کران، سُہ آسہِ تۄہہِ برونٛٹھ کُنَتھ یِوان۔ یِم ٲسۍ دیوارس سۭتۍ کٲم کران، دیوار گِریو، یَتھ منٛز زَن زینب، یِہِنٛدِس زَن مٲلِس چھُ ناو جبار احمد ملا، سُہ تہِ گوٚو اَتھ دیوارس تل، اُہُنٛد باب صٲب تہِ گوٚو دیوارس تل تہٕ بب اُہُنٛد تہِ گوٚو دیوارس تل۔ اُہُنٛدِس ببس چھُ ناو غلام نبی ملا۔ یَتھ منٛز زَن زینبٕنۍ ڈیتھ گٔے موقعس پٮ۪ٹھٕے، 6 ؤرِش ٲس سۄ لڑکی، مول گوٚو زخمی، بب تہِ گوٚو زخمی۔ خۄدایَس کرو زارٕ پار، برائے اِنسٲنیت، برائے مہربٲنی، یُس تہِ یہِ ویٖڈیو آسہِ وٕچھان، اُہُنٛدِ خٲطرٕ کٔرۍزیو خصوٗصی دُعا۔ خۄداے کٔرِنَس جنت الفردوس عطا، قبر کٔرِنَس پُرنوٗر۔ یِہٕنٛدِ منٛز گوٚو میون باب صٲب، داد صٲب، سُہ گوٚو زخمی۔ تِہِنٛدِ خٲطرٕ تہِ کٔرۍزیو شفایہِ کٲمِل خٲطرٕ دُعا۔ یَتھ ویٖڈیوَس منٛز اوس یُتُے، دِیِو تیٚلہِ اِجازت۔ السلام علیکم۔